پیش ہے کشمیری میں تازہ ترین اپڈیٹ۔ بھارتس منٛز مودی حکومتٕچ سرپرستی منٛز ییٚمہِ انمان ہندو انتہا پسندی پوچھر دِنہٕ آو تہٕ آر ایس ایس کِس ہندو مذہبی تہٕ نسلی بالادستی ہٕنٛدِس ہندوتوا ایجنڈس پٮ۪ٹھ نمل پیرا سپدِتھ بھارتس اکھ کٹر ہندو دیش بناونٕکۍ یِم یچھ تہٕ سامرٲجی منصوبہٕ ورتاونہٕ یِوان چھِ، تَمہِ کِنۍ چھِ قائد اعظم محمد علی جناح سٕنٛزِ قیادتس منٛز برصغیر ہندوستان کٮ۪ن مُسلمانن ہٕنٛز ہیٚنٛدیو نِش الگ قوم آسنہٕ کہِ حیثیت دو قومی نظریہ کِس بُنیٲدس پٮ۪ٹھ برصغیر ہندوستانٕچ تقسیٖم برحق تہٕ درست ثٲبت سپدان۔ قائد اعظم محمد علی جناحس اوس پوٗرٕ پوٗرٕ انداز سپُدمُت زِ برطانیہ کہِ تسلط نِش آزٲدی حٲصِل کرنہٕ سۭتۍ یِیہِ ہندوستانس منٛز ہندو اکثریتٕچ بالادستی قٲیِم کرنہٕ۔ انگریزن ہٕنٛزِ غلٲمی نِش آزٲدی حٲصِل کرنہٕ برونٛٹھٕے اوس ہیٚنٛدٮ۪ن ہٕنٛز مُسلمان دُشمنی، نفرت، بغض تہٕ عداوت عیاں سپُدمُت۔ قائد اعظمن ژیوٗن بروقت زِ مُسلمانن ہُنٛد سیٲسی، معٲشی تہٕ نظریٲتی تحفظ چھُ صرف ہیٚنٛدیو نِش الگ قوم آسنہٕ حیثیت مُسلمانن ہٕنٛدِ الگ وطن آسنہٕ کِس صوٗرتس منٛز۔ از ییٚمہِ ساتہٕ نریندر مودی سٕنٛزِ قیادتس منٛز بی جے پی حکوٗمتٕچن مُسلِم کُش پالیسین ہٕنٛز سام ہٮ۪نہٕ یِوان چھِ، عیاں چھِ سپدان زِ دو قومی نظریہ چھِ از برٛونٛہمہِ نِش تہِ زیادٕ اہمیتُک حٲمِل تہٕ بھارتٕچ بیٚیہِ اَکہِ لٹہِ دو قومی نظریہ کِس بُنیٲدس پٮ۪ٹھ تقسیٖمُک تقاضہٕ بننہِ لوٚگمُت۔ بھارتس منٛز ہندو اکثریتُک رام راج قٲیِم کرنہٕ باپتھ ییٚمہِ انمان مُلکی قانوٗن تٲنۍ عام ہیٚنٛدۍ انتہا پسندن ہٕنٛدٮ۪ن اتھن منٛز دِتھ بھارتی مُسلمان ہجومی تشدد کہِ ذٔریعہٕ قتل و غارت گری ہٕنٛدۍ نشانہٕ بناونٕچ کھُلہٕ ڈیٖل دِنہٕ آیہِ، تتہِ آو بھارتی پارلیمنٹس منٛز ہندو اکثریتُک فٲیدٕ تُلِتھ مُسلمان مُخٲلف سٹیزن امینڈمنٹ ایکٹ تہٕ مقبوض جوٚم تہٕ کٔشیٖرِ ہٕنٛز بھارتی ٲییٖن کہِ دفعہ 370 کِنۍ دِنہٕ آمٕژ خصوٗصی ٲییٖنی حیثیت ختم کرنٕکۍ قانوٗن پاس کرنہٕ۔ مُدعا تہٕ مقصد چھِ بھارتی مُسلمانن ہٕنٛز بھارتہٕ منٛز بے دخلی ہُنٛد قانوٗنی جواز فراہم کرنس سۭتۍ سۭتۍ کٲشرٮ۪ن مُسلمانن ہٕنٛز مقبوض جوٚم تہٕ کٔشیٖرِ منٛز غٲلب اکثریت اقلیتس منٛز تبدیٖل کٔرِتھ مقبوض جوٚم تہٕ کٔشیٖرِ ہٕنٛز مُسلِم اکثریتی شناخت ختم کرٕنۍ۔ نریندر مودی حکوٗمت ییٚمہِ انمان آر ایس ایس کِس ہندوتوا ایجنڈس پٮ۪ٹھ عمل پیرا سپدِتھ بھارتس اکھ ہندو دیش بناونٕکۍ یچھ اقدام کران چھِ، تَمہِ کِنۍ چھِ انمان زِ بھارت سپدِ بیٚیہِ اَکہِ لٹہِ چھلہٕ چھانگرِ۔